کتھا اکھ، عراقُک سینٹرل منسٹر اوس سُنی، اہلِ سُنت۔ أمِس اوس اکُے نیٚچوٗ، یہِ اکُے نیٚچوٗ گوٚو أمِس بٮ۪مار۔ کُنُے تہٕ اکُے نیٚچوٗ۔ اہلِ سُنت چھُ یہِ منسٹر۔ ڈاکٹرو کوٚر جواب، دوٚپُس، "وۄنۍ گوٚو اَتھ دۄے خرا واے خرا، اَتہِ اَنہِ نہٕ وۄنۍ کِہیٖنۍ۔" أمِس ہیوٚت منسٹرس پنُن دوس اکھ، دوٚپنس، "ہے، نجف لیکھ تہٕ خط۔ تَتہِ چھُ یِمن اہلِ تشنن عٲلِم اکھ روزان نجفس منٛز۔ دَپُس، میٲنِس بچہٕ سٕنٛدِ خٲطرٕ کر دُعا۔" دوٚپُس، "کُس؟" دوٚپُس، "تٔمِس چھُ ناو علامہ امینی۔ علامہ امینی چھُ۔ تٔمِس لیکھ، عبدالحسین الامینیَس لیکھ خط۔ اَسہِ چھُ بوٗزمُت، تٔمۍ چھِ پننہِ زندگی ہٕنٛدۍ 28 پٮ۪ٹھٕ 30 ؤری گُزٲرمٕتۍ علی مولا سٕنٛدِس محبتس منٛز۔ 30 ؤرین چھَن ریسرچ کٔرمٕژ، پتہٕ چھَن 30 ؤرۍ لیٚچھمٕژ اکھ کِتاب۔" کۄس کِتاب؟ الغدیر۔ اکھ کِتاب، الغدیر۔ امہِ خٲطرٕ چھُ 20 مُلکن پھیوٗرمُت، 18 ٹُو 20 مُلک۔ 10 پٮ۪ٹھ 15,000 کِتابن ہُنٛد مُطالعہ چھُ کوٚرمُت، 15,000 کِتابن ہُنٛد مُطالعہ چھُ کوٚرمُت۔ سُہ چھُ پننِس مولا علی سٕنٛدِ محبتُک دم بران۔ سُہ چھُ مولا علی سٕنٛدِ محبتُک کیٛاہ بران؟ دم۔ تٔمِس دپ، چون مولا علی ہیٚکیٛاہ میٲنِس نیٚچوِس شفا دِتھ؟ أمۍ منسٹرن دوٚپ، "أنِو پٮ۪ن۔" لیوٚکھُن خط علامہ امینیَس، "علامہ امینی، اَسہِ بوٗز ژےٚ چھِ 30 ؤری گُزٲرمٕتۍ الغدیر لیکھان لیکھان، پوٗرٕ دُنیاہَس چھُکھ پھیوٗرمُت الغدیر لیکھنہٕ خٲطرٕ۔ اَسہِ وَن، ییٚمِس مولا سٕنٛدِ محبتُک ژٕ دم بران چھُکھ، چون مولا ہیٚکیٛاہ میٲنِس کُنسٕے نیٚچوِس شفا دِتھ کِنہٕ نہ؟ مےٚ چھُ اَکُے نیٚچوٗ، پتھر چھُم پیوٚمُت، پیرالایز چھُ گوٚمُت۔" قٲصد درٛاو خط ہٮ۪تھ بغداد پٮ۪ٹھ ٹیکسی منٛز، ووت نجف۔ 2-3 گٲنٛٹہٕ لٔگۍ۔ نجف پٮ۪ٹھ ووت بۄن، "مےٚ ؤنۍ تو علامہ امینی سُنٛد گرٕ کتہِ لوٚگ، کیُتھ گرٕ چھُ؟" ووت، کوٚرُن دکل باب، ٹھُک ٹھُک کوٚرُن علامہ امینی سٕنٛدِس گرس۔ اتہِ مُژروو دروازٕ حضرت علامہ امینی رحمتہ اللہ علیہ۔ کیٛاہ دٔلیٖل؟ "آغا، بہٕ چھُس اہلِ سنت، بہٕ سوٗزُس عراقٕکۍ سینٹرل منسٹرن۔ تٔمِس چھُ کُنُے نیٚچوٗ گوٚمُت بٮ۪مار، سُہ تہِ چھُ سُنی۔ تٔمِس ووٚنُکھ وۄنۍ دُعا کرناو علامہ امینیَس اَتھِ۔" کیٛاہ دٔلیٖل؟ مُژرووُن خط، اتھ خطس چھُن لیکھِتھ، "بہٕ چھُس سُنی، مگر چون مولا علی ہیٚکیٛاہ میٲنِس نیٚچوِس شفا دِتھ؟ کہِ مےٚ بوٗز ژےٚ چھِی 30 ؤری گُزٲرمٕتۍ الغدیر لیکھان لیکھان۔" تۄہہِ چھو پَے أمۍ کیٛاہ کوٚر علامہ امینیَن؟ أمۍ ووٚٹھ خط۔ خطس لیوٚکھُن پتہٕ کنٮ۪ن، "بسم اللہ الرحمن الرحیم۔ شُکر کر خۄدایس کُن، میٲنۍ مولا علیَن بخشِش نیٚچوِس شفا، نیر گژھ خۄدایس حوالہٕ۔" قٲصد درٛاو خط ہٮ۪تھ۔ کھوٚت أتی ٹیکسی، ووٚتھ درٛاو، أمِس لگن وۄنۍ 2-3 گٲنٛٹہٕ بغداد تام بیٚیہِ واپس۔ ٹیکسی منٛز دوٚپُن، "جلدی پکھ، ییٚتہِ میٖج بشارت۔" یپٲرۍ لوگ علامہ امینین عمامہ، دستار لوگُن، عبا قبا لٲجِن، ووٚتھ تہٕ گوٚو روضۂ مبارک امیر ال۔ گۄڈٕ دیُتُن حوالہٕ، دوٚپُن، "تٔمۍ بخشی شفا۔" وٕچھِو، مولا علی سُنٛد محبت کوٚت چھُ اِنسانس واتناوان۔ نہ دَپے، "بہٕ کرٕ دُعا گۄڈٕ، بہٕ وَنس زِ بنان زَن پتہٕ زَنان بخشس زَن شفا۔" یہِ چھُ اعتقاد، تیوٗتاہ اعتقاد راسخ، أمِس چھِ پَے مولا علی بخشہِ أمِس شفا۔ مولا علی سٕنٛدِ محبتن کوٚت چھُ نفر واتنومُت؟ گۄڈٕ ووٚننس، "نیر، تٔمۍ بخشی شفا۔" پتہٕ لوگُن عمام، ووٚتھ تہٕ گوٚو ضریحِ مبارک امیر المؤمنین علی ابن ابی طالب علیہ السلام، کٔرٕن ضریحس تھپھ، دوٚپنس، "آغا، وُنی وُنی سوٗز مےٚ اکھ حوالہٕ اکھ، وُنی وُنی سوٗز مےٚ حوالہٕ اکھ، بس وۄنۍ تھٲیزٮ۪م عزتھٕے یوت، بس۔" یا ہُہ قٲصد گرٕ ووت۔ عراقٕکۍ منسٹر مُژروو خطٕے یوت، دوٚپُن، "یہِ کیٛاہ چھُ لیکھان یہِ واپس؟" اندر ژاو، اتہِ وُچھُن پنُن نیٚچوٗ ہشاش بشاش صحت مند استاد۔